اکھ دِیس قبرِ ہٕنٛدِ عذاب نِش نجات، بیٚیہِ کرِ سورہ ملک سفٲرِش میدانِ محشرس منٛز در دربارِ حضرت اللہ۔ سفٲرِش چھےٚ نا ضروٗرت؟ پننہِ عملہِ سۭتۍ مۄکلوا؟ مۄکلوا؟ ژٕ تہٕ بہٕ مۄکلوا؟ پننہِ عملہِ سۭتۍ ہیٚکہِ نہٕ کٕہٕنۍ مۄکلِتھ۔ فرموو رسول اللہ صلی اللہ علیہ وسلم، یتھ نہٕ عمل کرن وٲلِس گژھِ گھمنڈ تہٕ تکبر، مسجد بناون وٲلِس، نماز پرن وٲلِس، واز پرن وٲلِس، واز بوزن وٲلِس، ییٚمِس دستار گنڈنہٕ آو، ییٚمۍ دستار گوٚنڈ، یتھ نہٕ تکبر تہٕ گھمنڈ گژھِ۔ بہٕ ہسا چھُس ظٲہرن پننہِ عملہِ سۭتۍ جنتس گژھن وول۔ فرمو، کٕہٕنۍ گٔژھِو نہٕ پننہِ عملہِ سۭتۍ جنتس میانہِ اُمتیو۔ صحابہٕ صٲب ٲسۍ چالاک، رضوان اللہ تعالیٰ علیہم اجمعین۔ ولا انت، تُہۍ تہِ گٔژھِو نہٕ پننہِ عملہِ سۭتۍ جنتس یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموکھ، ولا انا، بہٕ تہِ گژھٕ نہٕ پننہِ عملہِ سۭتۍ جنتس، الا ان یتغمدنی اللہ برحمتہ، یوٚتام نہٕ مےٚ تہِ پننہِ رحمت سۭتۍ ڈانپہِ پروردگار، یوٚتام نہٕ مےٚ تہِ پننہِ رحمت سۭتۍ ولہِ پروردگار۔ رۄبا، یتھ جماعتس کر پننہِ رحمتُک نزول، پننہِ مغفرتُک نزول، کامیٲبی ہُنٛد نزول، کامرٲنی ہُنٛد نزول۔ آمین یا رب العالمین۔ سفٲرِش چھےٚ نا ضروٗرت؟ پروردگارا، اسہِ کٔرۍ زِ یہِ سفٲرِش تہِ نصیٖب۔ سورہ ملک پٔرۍزیو شۄنٛگن وقت۔ وضو ٲسۍزیو کران۔ پتہٕ کیٛاہ ٲسِو پران؟ تبارک الذی بیدہ الملک وہو علی کل شیء قدیر۔ أتھۍ منٛز چھُ رۄب ونان، وللذین کفروا بربہم عذاب جہنم وبئس المصیر۔ یِمو لُکو انکار کوٚر پننِس رۄبس، تِہنٛدِ خٲطرٕ چھُ جہنم تیار یا رسول اللہ صلی اللہ علیہ وسلم۔ سُہ جہنم چھُ بُرٕ ٹھِکان۔ اذا القوا فیہا سمعوا لہا شہیقا۔ ییٚلہِ تِم اتھ جہنمس اندر یِن تراونہٕ، تِم بوزن امِچ یہِ داڑ، امِچ یہِ آواز۔ کیازِ؟ فاذا ہی تمور۔ یہِ جہنم آسہِ جوشس اندر امہِ ساتہٕ، اتھ جہنمس آسہِ امہِ ساتہٕ سٮ۪ٹھاہ جوش۔ تکاد تمید من الغیظ۔ وٕچھن والٮ۪ن ترِ فکرِ، شاید یی جہنم پھٔٹِتھ پننہِ جوشہٕ سۭتۍ۔ شاید یی جہنم پھٔٹِتھ پننہِ جوشہٕ سۭتۍ۔ اللہ اکبر۔ تکاد تمید من الغیظ کلما القی فیہا فوج سألہم خزنتہا۔ جہنم آسہِ جوشس اندر، جہنم آسہِ تیزرس اندر، یتھ جماعتس دِیِن نجات، سانٮ۪ن والدینن دِیِن نجات، ییٚمِس میٲنِس پرے صٲبس تہٕ یِہنٛدِس عیالس دِیِن نجات، باقٕے مٔٹۍ پٲرۍ کٮ۪ن سانٮ۪ن رشتہٕ دارن، سانٮ۪ن ہمساین، سانٮ۪ن یارن دوستن، تمام مسلمانن دِیِن نجات، یور یِنہٕ والٮ۪ن دِیِن نجات، گرِ بیہنہٕ والٮ۪ن دِیِن نجات، مےٚ تہٕ حاضریٖنن دِیِن نجات۔ آمین یا رب العالمین۔ یہِ چھُ بوزُن سہل، یہِ چھُ بوزُن، ونُن تہِ چھُ سہل۔ یؤتی بجہنم یومئذ لہا 70,000 زمام۔ اُمتیو، جہنم یی اننہٕ انسانیتس برونٛہہ کُن میدانِ محشرس اندر۔ جہنم یی اننہٕ برونٛہہ کُن از حکمِ حضرت اللہ۔ قرآن چھُ پرُن، قرآن۔ مسجد چھِ امے خٲطرٕ۔ ساروٕے چھُنہٕ پوٚرمُت، نہ ویٖرِ کیو، نہ مٹہِ پٲرۍ کیو، نہ آنگہِ کیو، نہ نوبوٗ کیو، نہ نانلہِ کیو، نہ قصبہٕ کیو، نہ گامہٕ کیو۔ 90% مسلمان چھِ وُنہِ تہِ قرآن پرنہٕ نِش بے خبر۔ یِم سٲری دارالعلوم ییٚلہِ جمع کٔرۍ علماء کرامو، صرف چھُ ریشو میلان۔ 10% چھِ مسلمانن منٛز تِم یِمن کُنہِ حدس تام چھُ تگان قرآن مجید پرُن۔ کٔژ پرسنٹ؟ ہے گوٚبٕرۍ میٲنۍ بوٗزِو، کٔژ پرسنٹ؟ 90% چھِ مسلمانو منٛز تِم یِمن نہٕ وُنہِ سورہ فاتحہ چھُ تگان پرُن۔ انا للہ و انا الیہ۔ واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم: أعوذ بالله من الشيطان الرجيم. إن الذين آمنوا وعملوا الصالحات كانت لهم جنات الفردوس نزلا خالدين فيها لا يبغون عنها حولا. وقال الله تعالى: فمن زحزح عن النار وأدخل الجنة فقد فاز وما الحياة الدنيا إلا متاع الغرور. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. چھِنہٕ أسۍ پٮ۪وان پایس، کُس بُتھ دِمو خۄدایس۔ چھِنہٕ أسۍ پٮ۪وان پایس، کُس بُتھ دِمو خۄدایس۔ دیُتمُت چھُ دِل پرایس، کُس بُتھ دِمو خۄدایس۔ دیُتمُت چھُ دِل پرایس، کُس بُتھ دِمو خۄدایس۔ سُہ چھُ سون رۄب تہٕ مٲلِک، معبوٗد کُن تہِ خٲلِق۔ سُہ چھُ سون رۄب تہٕ مٲلِک، معبوٗد کُن تہِ خٲلِق۔ کانٛہہ سایُد شریٖک تھایس، کُس بُتھ دِمو خۄدایس۔ کانٛہہ سایُد یوٚد شریٖک تھایس، کُس بُتھ دِمو خۄدایس؟ کیٛاہ کیٛاہ نہٕ اَسہِ چھُ سوزان، کیٛاہ کیٛاہ نہٕ سون بوزان۔ کیٛاہ کیٛاہ نہٕ اَسہِ چھُ سوزان، کیٛاہ کیٛاہ نہٕ اَسہِ چھُ بوزان۔ ڈٮ۪کہٕ یوٚد نہٕ سجدٕ ترٛایس، کُس بُتھ دِمو خۄدایس؟ ڈٮ۪کہٕ یوٚد نہٕ سجدٕ ترٛایس، کُس بُتھ دِمو خۄدایس؟ مٔتۍ دُنیاہس چھِ گٔمٕتۍ، منٛز غفلتس چھِ پیمٕتۍ۔ مٔتۍ دُنیاہس چھِ گٔمٕتۍ، منٛز غفلتس چھِ پیمٕتۍ۔ پرٛاران چھِ توتہِ سایس، کُس بُتھ دِمو خۄدایس؟ پرٛاران چھِ توتہِ سایس، کُس بُتھ دِمو خۄدایس؟ چھِنہٕ أسۍ پٮ۪وان پایس، کُس بُتھ دِمو خۄدایس؟ واجب الاحترام ذمہ داران جمعیت اہل الحدیث ضلع اسلام آباد، عزیز سامعین محترم و مکرم، اللہ بزرگ برتر سٕنٛدٮ۪ن بے حد بے شمار تعریفاتن، تحمیداتن، تسبیحاتن، تہلیلاتن، تمجیداتن سۭتۍ درود و رحمت، درود و عظمت، درود و برکات کائنات کِس رہبر اعظم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم۔ زٕ کردار چھِ یتھ مجلس اندر۔ اکھ کردار چھُ بوزناون وول، بیاکھ کردار چھُ بوزن وول۔ دۄشوٕنی کردارن چھِ اللہ تعالیٰ ہن پننہِ کتابہِ ہٕنٛدِ ذٔریعہٕ بشارت بوزنٲومٕژ، تعریف کٔرمٕتۍ۔ یِم بوزن وٲلۍ تِمن تہِ بشارت، یِم بوزناون وٲلۍ تِمن تہِ خوشخبری۔ چونکہ بوزن وٲلۍ چھِ زیادٕ، اس لیے کرٕ بہٕ یِہوٚے خوشخبری بیان۔ لڑائی جھگڑٕ، فتنہٕ فساد بغٲر چھُ پرُن، ہیٚچھُن تہٕ ہیٚچھناوُن۔ یتھ اُمتس کُن یۄس گۄڈنِچ وحی نازل گٔے، ترٛٮ۪شوٕنی چیٖزن ہُنٛد تذکر چھُ یِمن پانٛژن آیات بیناتن اندر۔ لفظ چھُ اقرأ، پٔرِو۔ لفظ چھُ القلم، لیکھِو۔ لفظ چھُ علم الانسان ما لم یعلم۔ لفظ چھُ ہیٚچھِو۔ رب دپان پٔرِو، رب دپان لیکھِو، رب دپان ہیٚچھِو۔ ییٚمۍ قومن پرنس سۭتۍ تھوو زان، لیکھنس سۭتۍ تھوو زان، ہیٚچھنس سۭتۍ تھوو زان، سُہ قوم گوٚو پننٮ۪ن مقاصدن اندر حٲصِل کرنس منٛز کامیاب و کامران۔ یُس قوم پرنس نِش روٗد دوٗر، ہیٚچھنس نِش روٗد دوٗر، تتھ قومس گٔے جہالت گیراو کران۔ سُہ قوم گوٚو مصٲیبن تہٕ مشکلاتن ہُنٛد شکار۔ اوے چھُ یتھ امتس گۄڈنیُک ناو امت اقرأ۔ یتھ امتس چھِ واریاہ ناو۔ ییٚتہِ یتھ امتس آو وننہٕ امت وسط، ییٚتہِ یتھ امتس آو بیاکھ ناو امت خیر، ییٚتہِ یتھ امتس آو بیاکھ ناو امت دعوت، ییٚتہِ یتھ امتس آو بیاکھ ناو امت اجابہ، ییٚتہِ چھُ یتھ امتس گۄڈنیُک ناو امت اقرا۔ یہِ امت گژھِ پرن واجِنۍ امت روزٕنۍ، یہِ امت گژھِ ہیٚچھن واجِنۍ امت روزٕنۍ، یہِ امت گژھِ لیکھن واجِنۍ امت روزٕنۍ۔ اس لیے چھِ ییٚمہِ مسجد ہُنٛد مقصد تہِ یِہوٚے۔ اگر أسۍ وُنیُک تام پرنہٕ نِش روٗدۍ دوٗر، لیکھنہٕ نِش دوٗر، اگر أسۍ وُنیُک تام ہیٚچھنہٕ نِش روٗدۍ دوٗر، ییٚمہِ مسجد ہُنٛد گۄڈنیُک مقصد چھُ، أسۍ ہیٚچھو، أسۍ ہیٚچھناوہوکھ پنٕنۍ بچہِ، أسۍ پرو، أسۍ پرناوہوکھ پنٕنۍ بچہِ۔ کیٛازِ بشارت دِژ محمد رسول اللہ صلی اللہ علیہ وسلم ہن، ییٚمۍ بچہِ آسہِ پرنومُت، ییٚمۍ بچہِ آسہِ ہیٚچھنومُت، ییٚمۍ بچہِ آسہِ لیکھنومُت، ییٚلہِ یہِ پوٚرمُت بچہِ پگاہ میانہِ تہٕ چانہِ مرنہٕ پتہٕ پنٕنۍ اتھٕ چھُ تھوٚد تُلان، یہِ دعا چھُ قبول کران پروردگار، اور اتھ دعاہس چھُ اللہ تعالیٰ شرف قبولیت بخشان، مٲلِس ماجہِ ہٕنٛدٮ۪ن درجاتن چھُ بلندی کران پروردگار۔ کٔرنو تۄہہِ تہِ عزت و وقار عطا، کٔرِن یتھ گامس عزت و وقار عطا، کٔرِن پرن والٮ۪ن، پرناون والٮ۪ن، بوزن والٮ۪ن، بوزناون والٮ۪ن عزت و وقار عطا۔ آمین یا رب العالمین۔ اس لیے یِم بوزن وٲلۍ، یِم کھولن یورٕ گٔژھِتھ سورۃ الزمر، آیت نمبر 17 تہٕ 18۔ آیت نمبر 17 تہٕ 18۔ لڑایہِ بغٲر یہِ جماعت چھنہٕ یژھان انتشار و افتراق، یہِ جماعت چھنہٕ یژھان فتنہٕ و فساد، یہِ جماعت چھنہٕ یژھان مسلمانن الگ الگ وٕچھِنۍ۔ ییٚمہِ جماعتُک نعرٕ اوس ابتدا پٮ۪ٹھ، "واعتصموا بحبل الله جميعا ولا تفرقوا"۔ ییٚمہِ جماعتُک نعرٕ اوس ابتدا پٮ۪ٹھ، "انما المؤمنون اخوة"۔ ییٚمہِ جماعتُک نعرٕ اوس ابتدا پٮ۪ٹھ، "المؤمن للمؤمن كالبنيان يشد بعضه بعضا"۔ ییٚمہِ جماعتُک نعرٕ اوس ابتدا پٮ۪ٹھ، "المسلم اخو المسلم"۔ یہِ نعرٕ روزِ برابر الی یوم القیامہ۔ أسۍ دِمو نہٕ اتھ چیٖزس تہٕ اتھ صورتس اندر کُنہِ جایہِ پننہِ برادری، أسۍ دِمو نہٕ کُنہِ جایہِ پننِس اخوتس ٹھیس واتناونُک اجازت۔ أسۍ کرو ہمیشہِ برادری مستحکم تہٕ مضبوط کردار پیش۔ دٔپِو انشاءاللہ۔ ییٚمہِ مسجد ہٕنٛدِ ذٔریعہٕ تہِ یی یِہوٚے پیغام عام کرنہٕ، مٔٹۍ پورِکۍ مسلمان بامبرن نہٕ کینٛہہ، شاید ما یی مٔٹۍ پوٗرِس اندر برادری پھوٗٹ تراونہٕ، اتحادس پھوٗٹ تراونہٕ، اتفاقس پھوٗٹ تراونہٕ، بلکہ آسہِ ییٚمہِ مسجد پٮ۪ٹھ ہمیشہِ نعرہ، "انما المؤمنون اخوة"، بے شک چھِ مومن پانہٕ ؤنۍ بٲے۔ اور ییٚمہِ مجلس پٮ۪ٹھ تہٕ ییٚمہِ مسجد پٮ۪ٹھ یی پیغام عام کرنہٕ، "فاصلحوا بین اخویکم"۔ اگر برادری منٛز کُنہِ ساتہٕ آسہِ اخلٲقی طور کمزوری، ایمانی طور کمزوری، اعتقادی طور کمزوری، عبادت رنگ کمزوری، "فاصلحوا بین اخویکم"۔ ییٚمہِ مسجد پٮ۪ٹھ یی یتھ گامس تہٕ یتھ علاقس اصلاح کرنہٕ، یعنی خراب گوٚمُت چیٖز ٹھیٖک کرنہٕ، جوان کرہوکھ ٹھیٖک یِم شراب چنہٕ وٲلۍ بنے، کورِ کرہوکھ ٹھیٖک یِم پردٕ تھوٚد تُلن واجنہِ بنے، اور ییٚتیُک سورُے معاشرٕ بناوہون انشاءاللہ اسلٲمی معاشرٕ ضروٗر انشاءاللہ۔ یِہوٚے چھُ ییٚمہِ مسجد ہُنٛد مقصد۔ میانیو عزیزو تہٕ میانیو شفیقو، کیٛاہ کرن رب بیان؟ "فبشر عباد"۔ تُہۍ دِیِو بشارت بندن۔ کمن دِیِو بشارت؟ أسۍ سٲری چھِ رۄب سٕنٛدۍ بندٕ، تُہۍ ہیٚکِو جواب دِتھ۔ کمن دِیِو بشارت؟ بندن۔ آز چھُنہٕ جمعہ کینٛہہ۔ کمن بندن؟ بندٕ چھِ أسۍ سٲری، مگر یِم گرِ بِہِتھ تِم تہِ تھاون یاد۔ کٲنٛسہِ آسہِ دٲر تھٲومٕژ بنٛد، سُہ تہِ تھاوِ یاد۔ کٲنٛسہِ آسہِ دروازٕ تھوٚومُت بنٛد، سُہ تہِ تھاوِ یاد۔ کٲنٛسہِ آسہِ دوٚپمُت، وۄنۍ کیٛاہ ضروٗری چھُ اور گژھُن، سُہ تہِ تھاوِ یاد۔ ونناو فبشر عباد، پس دِیِو بشارت بندن۔ مگر کمن بندن؟ الذین یستمعون القول، یِمو لوٗکو کلام بوٗز صبح پٮ۪ٹھ، یِمو لوٗکو کتھ بوٗز صبح پٮ۪ٹھ، یِم لوٗکھ کتھ بوزن وٲلۍ بنے، تِمنٕے دِیِو بشارت یا رسول اللہ صلی اللہ علیہ۔ وسلم۔ بوزن وول گژھِ بنُن۔ مےٚ ہیوٗ طالب علم ٲسۍتن، ظہور صٲبس ہیوٗ عالم ٲسۍتن، باقٕے مقرر ٲسۍتن میٲنۍ ذمہٕ دار، یِم وٕنکیٚنس ظٲہری طور مےٚ پٔتۍ کِنۍ چھِ، مگر عزت رٔنٛگۍ چھِ مےٚ برونٛٹھ۔ الحمدللہ، یِمن تہِ کٔرِن عزت عطا، تۄہہِ تہِ کٔرنو عزت عطا۔ آمین۔ فرموکھ، بوزن وٲلۍ بٔنِو۔ ییٚلہِ بوزن وٲلۍ تُہۍ بٔنِو، تیٚلہِ چھِو تُہۍ اسلافن ہٕنٛدِ نقطۂ نگاہ اُمتس منٛز شٲمِل۔ گوٚبرۍ تھاوان یاد، اسلافن منٛز چھُ اکھ ناو ابو الدرداء۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ ابو الدرداء چھُ ونان، مےٚ نزدیٖک چھِ زندگی ترٛےٚ ناو۔ کٔژ ناو؟ مٹہِ پوریُک مسلمان کرِ احتساب، آنگیُک مسلمان، نٲلُک مسلمان، ویریُک مسلمان، لٲزبلُک مسلمان، اسلام آبادُک مسلمان، گامُک مسلمان، قصبُک مسلمان کرِ احتساب۔ ابو الدرداء دپان، مےٚ نزدیٖک چھِ ترٛےٚ ناو زندگی۔ کٔژ ناو؟ فرمان، کن عالما، عالم بٔنِو۔ اگر نہٕ پانہٕ بنے، اولاد بناوہوکھ۔ یی چھُ مسجد بناونُک مقصد۔ کیٛاہ بناوہوکھ؟ عالم بناوہوکھ پنٕنۍ اولاد۔ فرماوان، عالم بٔنِو۔ عٲلمس چھُ پنُن وقار تہٕ مقام۔ ربن ووٚن، تُہۍ مٲنۍتوہن یا متہٕ مٲنۍتوہن۔ مٹہِ پورِکۍ دپن، ہے، یہِ کُس سا گوٚو؟ آنگِکۍ دپن، ہے، یِم کم کس سا گٔے؟ ویٖرِکۍ دپن، ہے، یِم کم سا گٔے؟ ونن تہِ، ونن تہِ۔ مگر رب فرماوان، یرفع اللہ الذین آمنوا منکم والذین اوتوا العلم درجات۔ دۄن طبقن چھُ درجہِ بلند کران پروردگار۔ کٔرِن چانٮ۪ن تہٕ میانٮ۪ن درجاتن تہِ بلندی پروردگار۔ کٔرِن میانٮ۪ن اولادن تہِ، میانٮ۪ن والدینن تہِ، تُہنٛدٮ۪ن اولادن تہِ، تُہنٛدٮ۪ن والدینن تہِ درجاتن اندر بلندی۔ رب فرماوان، دۄن طبقن چھُس بہٕ درجات بلند کران، دۄن طبقن چھُس بہٕ عزت ہُرراوان، وقار ہُرراوان۔ زٕ طبقہٕ چھِ مےٚ نِش آنریبل تہٕ ریسپیکٹیبل امنگ آل the people. تمام انسانیت اندر چھِ زٕ طبقہٕ مےٚ نزدیٖک، یِم عزت وٲلۍ، یِم وقار وٲلۍ۔ دُنیا مانیا تِمن یا نہ مانیا؟ اکھ گوٚبُر چھُ ییٚتہِ تہِ، الحمدللہ۔ اللہ تعالیٰ کٔرنس عزتس بلندی عطا، والدینن سان، پترن سان، بٕڈببس سان، ہمساین سان، گامہٕ کٮ۪ن دوستن سان، گامہٕ کٮ۪ن احباب و اقاربن سان۔ گۄڈنِچ جماعت، یرفع اللہ الذین آمنوا منکم۔ رب فرماوان، اللہ تعالیٰ چھُ درجاتن منٛز بلندی کران تۄہہِ منٛز تِمن، یِمو ایٖمانس سۭتۍ جوٗڑ رشتہٕ، یِمو ایٖمٲنی زندگی کٔر بسر، یِمو ایٖمان ہیوٚچھ، یِمو ایٖمان کوٚر پنُن مضبوٗط تہٕ مستحکم، یِمو ایٖمانس دِژ پننِس دِلس اندر جاے، پننِس وجوٗدس اندر جاے، یِمن تہِ چھُ درجاتن منٛز بلندی کران پروردگار۔ نمبر 1۔ نمبر 2، والذین اوتوا العلم درجات۔ ایمان والٮ۪ن سۭتۍ سۭتۍ چھِ بیٛاکھ اکھ اہم جماعت، والذین اوتوا العلم درجات۔ رب چھُ درجاتن منٛز بلندی کران تِمن، یِمو علمس سۭتۍ جوڑ رشتہٕ، یِمو علم ہیوٚچھ، یِمو علم ہیٚچھنو، یِمو علم پنُن کوٚر حٲصِل، یِمو شرعی علم کوٚر حٲصِل، یِمو قرآن مجیدُک علم کوٚر حٲصِل، یِمو احادیث مبارکن ہُنٛد علم کوٚر حٲصِل، یِمو قرآن مجیدٕکۍ اصوٗل ہیٚچھ، یِمو احادیث مبارکن ہٕنٛدۍ اصوٗل ہیٚچھ، یِمو سۄ سیرت ہیٚچھ، یہِ ترٲیِتھ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ بظٲہِر آسہِ تِمن کلس پٮ۪ٹھ ٹوٗپۍ، آسٮ۪کھ نا؟ دٲڑ تہِ آسہِ تِمن زیٖٹھ، تِمن آسہِ گۄڈٕ ہیوٚر یَزار، تِم آسن نہٕ ظٲہری طور فیشنیبل کینٛہہ، تِم آسن نہٕ ظٲہری طور تِم چیٖز ہاوان کینٛہہ، یِم چیٖز وٕنکیٚنٕکۍ جوان ہاوان۔ تِمن آسہِ سادٕ لباس لٲگِتھ، تِمن آسہِ سادٕ ٹوٗپۍ کلس پٮ۪ٹھ، مگر رب فرماوان تِمن چھِ درجاتن اندر بلندی کرن وول ذات ذوالجلال حضرت اللہ۔ کاش یتھ امتس علمٕچ اہمیت ترِ ہے فکرِ۔ گوٚبرۍ میٲنۍ تھٲیزیو یاد، 70 کٲفر آیہِ قٲدۍ بناونہٕ بدرٕ کِس مٲدانس اندر۔ مشورٕ ہیوٚت مسلمانن محمد رسول اللہ صلی اللہ علیہ وسلم۔ ؤنِو، 70 سۭتۍ کیٛاہ کرو؟ مختلف مشورٕ آیہِ دِنہٕ، مگر ابا بکر صدیقن دیُت مشورٕ، یا رسول اللہ صلی اللہ علیہ وسلم، یِمن رٹو کینٛژھا، کفارہ رٹو کینٛژھا تہٕ آزاد کرو۔ یہِ مشورٕ مون محمد رسول اللہ صلی اللہ علیہ۔ أنِو سا کینٛژھا۔ ییٚمِس یوٗتاہ چھُ، سُہ دِیِن۔ سُہ اوس اسلامس خلاف لڑنہِ آمُت، مسلمانن خلاف لڑنہِ آمُت۔ ؤلِو ؤنِو کینٛژھا، أسۍ کرہو آزاد۔ مگر سٲری ٲسۍ نہٕ رۄپیہِ وٲلۍ، دینار و درہم وٲلۍ۔ یِمن نہٕ رۄپیہِ آسہٕ، دینار ٲسۍ، درہم ٲسۍ، کینٛہہ دِنہٕ خٲطرٕ اوس، تِمن آو وننہٕ، تُہۍ چھِو علم زانان۔ کیٛاہ چھِو زانان؟ گوٚبرۍ میٲنۍ تھاوان یاد۔ اوے چھُنہٕ اسلام رُکاوان۔ اگر باٹنی پرو، زولوجی پرو، کیمسٹری پرو، فزکس پرو، میتھمیٹکس پرو، سائنٹسٹ بنو، سکالر بنو، ریسرچ سکالر بنو، اسلام چھُنہٕ رُکاوان۔ فرمووُکھ، یِمن کٲفرن منٛز چھِ واریاہ علم تھاون وٲلۍ، یِمن نہٕ رۄپین ہُنٛد طاقت، دینار و درہمن ہُنٛد طاقت، یِم أنِہوکھ نزدیٖک، یِم ہیٚچھناین یہِ علم مسلمان بچن، 10 10 بچن ہیٚچھنایہِ اکھ اکھ تہٕ یِمن کرِ آزاد محمد رسول اللہ صلی اللہ علیہ۔ سچر کمیٹی ہُنٛد رپورٹ چھُ آز مسلمانن متعلق، یِمو بنٲے بیت الخلا۔ کیٛاہ بنٲیِکھ؟ ہے، یاد ہسا تھٲوزیو، کیٛاہ بنٲیِکھ؟ یِم چھِنہٕ اوپنس اندر بول براز کران، لیٹرین کران، پیشاب کران، یِم چھِنہٕ پولوشن پھٔہلاوان، نہ چھِ أسۍ مورلی پولوشن پھٔہلاوان، نہ چھِ أسۍ ریلیجسلی پولوشن پھٔہلاوان، نہ چھِ أسۍ سوشلی پولوشن پھٔہلاوان۔ أسۍ چھِ سوشلی تہِ امتس دِوان کنٹریبیوشن، مورلی تہِ سٹینڈ کران امت، ریلیجسلی تہِ امت یژھان سٹینڈ وٕچھِنۍ۔ مسلمان چھِنہٕ پولوشن پھٔہلاوان کینٛہہ، یِم چھِنہٕ اوپنس منٛز لیٹرین کران کینٛہہ۔ تمام مسلمانن چھِ گرِ لیٹرین پوائنٹ۔ یہِ چھُ سچر کمیٹی ہُنٛد رپورٹ۔ مگر ایجوکیشنلی چھِ بیکوٲرڈ مسلمان۔ کیٛاہ چھِ؟ بیکوٲرڈ۔ اسے چھِ ہیٚچھنومُت دُنیا 1 2 3 4 5 6 7 8۔ یِم نمبر چھِ، یِم چھِ اسے دِتمٕتۍ۔ یۄس یہِ کاؤنٹنگ چھِ، یہِ چھِ اسے دِژمٕژ۔ فزکس ہُنٛد بب، یہِ چھُ مسلمان۔ باٹنی ہُنٛد بب، یہِ چھُ مسلمان۔ زولوجی ہُنٛد بب، یہِ کُس چھُ؟ مسلمان۔ یِم تہِ سبجیکٹس دُنیاہس اندر چھِ، یِمن ہٕنٛدۍ بب کم چھِ، فادر کم چھِ؟ فادر آف ہسٹری ؤنۍتو، فادر آف فزکس ؤنۍتو، فادر آف باٹنی ؤنۍتو، فادر آف زولوجی ؤنۍتو، یِم کم چھِ؟ مسلمان۔ کم چھِ؟ مسلمان۔ مگر عزیزو، آز ژوٚٹ اسہِ رشتہٕ علمس سۭتۍ، آز بنے أسۍ ایجوکیشنلی بیکوٲرڈ۔ ییٚمہِ مسجدِ ہُنٛد پرپز چھُ یِہوٚے، أسۍ جوڑو پننٮ۪ن جوانن ہُنٛد رشتہٕ کتھ سۭتۍ؟ علمس سۭتۍ۔ ییٚتہِ تِم نیوٹنز لا زانن، ییٚتہِ تِم زانن HOT، ییٚتہِ تِم زانن CO2، ییٚتہِ تِم زانن بیٚیہِ کانٛہہ فارمولا، تتہِ گژھن سٲنۍ بچہِ زانٕنۍ، انشاءاللہ العزیز، قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، بوزن وٲلۍ بٔنِو، کیازِ زندگی چھُ مےٚ نزدیٖک ترٛےٚ ناو۔ گۄڈٕنیُک ناو چھُ زندگی، کن عالما، عٲلِم بٔنِو۔ اگر نہٕ عٲلِم بنیو، گوٚبرۍ میٲنۍ تھاین مےٚ کُن توجہ، اگر نہٕ عٲلِم بنیو، تیٚلہِ کیٛاہ بٔنِو؟ او متعلما، تیٚلہِ بٔنِو طالب علم۔ کیٛاہ بٔنِو؟ طالب علم۔ اگر نہٕ طالب علم تہِ بنیو، تیٚلہِ کیٛاہ بٔنِو؟ او مستمعا، تیٚلہِ بٔنِو بوزن وٲلۍ۔ ولا تکن رابعا، ژوٗرِم چھُنہٕ مےٚ نزدیٖک زندگی ہُنٛد ناو۔ گوٚبرۍ تھاوان یاد، مٔٹۍ پٲرِکۍ مُسلمان تھاوان یاد، یُس نہٕ بوزنہٕ تہِ آوٕے، ہوٚتہِ بنیو نہٕ عٲلِم تہِ کِہیٖنۍ، ہوٚتہِ بنیو نہٕ طالب علم تہِ کِہیٖنۍ، ہوٚتہِ چھُس نہٕ بوزنُک شوق تہِ کِہیٖنۍ۔ أمِس چھِ وَنان سٲنۍ اسلاف، دَپان چھِ، ژےٚ چھُے نہٕ زندگی ہُنٛد کٕہٕنۍ ناو۔ گوٚبرا، ستاوان کیٛازِ چھُ یَتھ مایکہِ؟ گوٚبرا، ما ستٲیِو یَتھ مایکہِ۔ فرمووُکھ، اگر نہٕ یہِ عالم بنیو، اگر نہٕ طالب علم بنیو، اگر نہٕ بوزن وول بنیو، تیٚلہِ چھُنہٕ أمِس زندگی ہُنٛد کٕہٕنۍ ناو۔ یِمنٕے متعلق ووٚن قرآنِ مجیدن، اولئک کالانعام بل هم اضل۔ یِم چھِ انسان رویہِ چاروٲے، بلکہِ چاروایو کھۄتہٕ تہِ بدتر یا رسول اللہ صلی اللہ علیہ وسلم۔ گوٚبرا، یتھ کر ایکو کم، ایکو کر کم۔ فرماوان، یِم چھِ انسان روے چاروٲے، بلکہ چاروایو کھۄتہٕ تہِ بدتر۔ کیازِ؟ یِم نہ بنے عٲلم، نہ بنے طالب علم، نہ بنے بوزن وٲلۍ۔ گوٚبر میٲنۍ تھاوان یاد، یُس نہٕ بوزِ، ژےٚ چھے پتہ أمِس کتہِ پیٚیہِ پچھتاوا؟ سورہ ملک چھُ پرُن۔ یہِ کر چھُ پرُن؟ شۄنٛگن وقتن۔ 30 آیات چھِ۔ کٔژ آیات؟ یہِ کٔرۍزیو پننٮ۪ن بچن یاد، دٔپِو انشاءاللہ۔ کیٛاہ کرو یاد؟ پننٮ۪ن بچن۔ فرمووُکھ، یہِ سورہ ملک کرِ یاد، 30 آیات۔ پتہٕ پرِ شۄنٛگن وقتن وضو کٔرِتھ۔ کیٛاہ پرِ؟ شۄنٛگن وقتن۔ أمِس کیٛاہ دی انعام پروردگار؟ اکھ دِیَس قبرِ ہٕنٛدِ عذاب نِش نجات، بیٚیہِ کَرٮ۪س سورہ ملک سفٲرِش میدانِ محشرس منٛز در دربارِ حضرت اللہ۔ سفٲرِش چھےٚ نا ضروٗرت؟ پننہِ عملہِ سۭتۍ مۄکلوا؟ مۄکلوا؟ ژٕ تہٕ بہٕ مۄکلوا؟ پننہِ عملہِ سۭتۍ ہیٚکہِ نہٕ کٕہٕنۍ مۄکلِتھ۔ فرموو رسول اللہ صلی اللہ علیہ وسلم، یُتھ نہٕ عمل کرن وٲلِس گژھِ گھمنڈ تہٕ تکبر، مسجد بناون وٲلِس، نماز پرن وٲلِس، واز پرن وٲلِس، واز بوزن وٲلِس، ییٚمِس دستار گنڈنہٕ آو، ییٚمۍ دستار گوٚنڈ، یُتھ نہٕ تکبر تہٕ گھمنڈ گژھِ۔ بہٕ ہسا چھُس ظٲہرن پننہِ عملہِ سۭتۍ جنتس گژھن وول۔ فرمو، کٕہٕنۍ گٔژھِو نہٕ پننہِ عملہِ سۭتۍ جنتس میانیو اُمتیو۔ صحابہٕ صٲب ٲسۍ چالاک، رضوان اللہ تعالیٰ علیہم اجمعین۔ ولا انت، تُہۍ تہِ گٔژھِو نہٕ پننہِ عملہِ سۭتۍ جنتس یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموکھ، ولا انا، بہٕ تہِ گژھٕ نہٕ پننہِ عملہِ سۭتۍ جنتس، الا ان یتغمدنی اللہ برحمتہ، یوٚتام نہٕ مےٚ تہِ پننہِ رحمت سۭتۍ ڈانپہِ پروردگار، یوٚتام نہٕ مےٚ تہِ پننہِ رحمت سۭتۍ ولہِ پروردگار۔ رۄبا، یتھ جماعتس کر پننہِ رحمتُک نزول، پننہِ مغفرتُک نزول، کامیٲبی ہُنٛد نزول، کامرٲنی ہُنٛد نزول۔ آمین یا رب العالمین۔ سفٲرِش چھےٚ نا ضروٗرت؟ پروردگارا، اسہِ کٔرۍ زِ یہِ سفٲرِش تہِ نصیٖب۔ سورہ ملک پٔرۍزیو شۄنٛگن وقتہٕ۔ وضو ٲسۍزیو کران۔ پتہٕ کیٛاہ ٲسِو پران؟ تبارک الذی بیدہ الملک وہو علی کل شیء قدیر۔ أتھۍ منٛز چھُ رۄب ونان، وللذین کفروا بربہم عذاب جہنم وبئس المصیر۔ یِمو لُکو انکار کوٚر پننِس رۄبس، تِہنٛدِ خٲطرٕ چھِ جہنم تیار یا رسول اللہ صلی اللہ علیہ وسلم۔ سُہ جہنم چھُ بُرٕ ٹھِکان۔ اذا القوا فیہا سمعوا لہا شہیقا۔ ییٚلہِ تِم اتھ جہنمس اندر یِن تراونہٕ، تِم بوزن امِچ یہِ داڑ، امِچ یہِ آواز۔ کیازِ؟ فاذا ہی تمور۔ یہِ جہنم آسہِ جوشس اندر امہِ ساتہٕ، اتھ جہنمس آسہِ امہِ ساتہٕ سٮ۪ٹھاہ جوش۔ تکاد تمیز من الغیظ۔ وٕچھن والٮ۪ن ترِ فکرِ، شاید یی جہنم پھٔٹِتھ پننہِ جوشہٕ سۭتۍ۔ شاید یی جہنم پھٔٹِتھ پننہِ جوشہٕ سۭتۍ۔ اللہ اکبر۔ تکاد تمیز من الغیظ کلما القی فیہا فوج سألہم خزنتہا۔ جہنم آسہِ جوشس اندر، جہنم آسہِ تیزرس اندر، یتھ جماعتس دِیِن نجات، سانٮ۪ن والدینن دِیِن نجات، ییٚمِس میٲنِس پرے صٲبس تہٕ یِہنٛدِس عیالس دِیِن نجات، باقٕے مٔٹۍ پٲرۍ کٮ۪ن سانٮ۪ن رشتہٕ دارن، سانٮ۪ن ہمساین، سانٮ۪ن یارن دوستن، تمام مسلمانن دِیِن نجات، یور یِنہٕ والٮ۪ن دِیِن نجات، گرِ بیہن والٮ۪ن دِیِن نجات، مےٚ تہٕ حاضریٖنن دِیِن نجات۔ آمین یا رب العالمین۔ یہِ چھُ بوزُن سہل، یہِ چھُ بوزُن، ونُن تہِ چھُ سہل۔ یؤتی بجہنم یومئذ لہا 70,000 زمام۔ اُمتیو، جہنم یی اننہٕ انسانیتس برونٛہہ کُن میدانِ محشرس اندر۔ جہنم یی اننہٕ برونٛہہ کُن از حکمِ حضرت اللہ۔ قرآن چھُ پرُن، قرآن۔ مسجد چھِ اَمے خٲطرٕ۔ ساروٕے چھُن پوٚرمُت، نہ ویٖرِ کیو، نہ مٹہِ پٲرۍ کیو، نہ آنگہِ کیو، نہ نوبوٗ کیو، نہ نانلہِ کیو، نہ قصبہٕ کیو، نہ گامہٕ کیو۔ 90% مسلمان چھِ وُنہِ تہِ قرآن پرنہٕ نِش بے خبر۔ یِم سٲری دارالعلوم ییٚلہِ جمع کٔرۍ علماء کرامو، صرف چھُ ریشو میلان۔ 10% چھِ مسلمانن منٛز تِم یِمن کُنہِ حدس تام چھُ تگان قرآن مجید پرُن۔ کٔژ پرسنٹ؟ ہے گوٚبرۍ میٲنۍ بوٗزِو، کٔژ پرسنٹ؟ 90% چھِ مسلمانو منٛز تِم یِمن نہٕ وُنہِ سورہ فاتحہ چھُ تگان پرُن۔ انا للہ و انا الیہ۔ اوے کرِ مقدم یتھ امتس۔ مقدم کرن وول کُس آسہِ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سُہ کرِ نہٕ مقدم امہِ موٗجوٗب، مٹہِ پٲرِکۍ مسلمانن رلووٕے نہٕ توٚملس تیٖل، بیٚیہِ لیٚدٕر، بیٚیہِ پران۔ اتھ پٮ۪ٹھ گژھِ نہٕ مقدم کینٛہہ۔ نہ گژھِ مقدم یِمو کٔڑ نہٕ مایرٕے۔ نہ گژھِ مقدم یِمو کوٚر نہٕ وۄرثٕے پیش۔ اتھ پٮ۪ٹھ گژھِ نہٕ مقدم۔ مقدم کرن محمد رسول اللہ صلی اللہ علیہ وسلم پننِس امتس۔ وقال الرسول یا رب ان قومی اتخذوا هذا القرآن مهجورا۔ ییٚلہِ ونہِ رسول صلی اللہ علیہ وسلم، یا رب، اے میانہِ رب، ان قومی اتخذوا هذا القرآن مهجورا، یہِ چھُ میٲنۍ امت، میون قوم، یِمو ترٛوو پسہِ پُش قرآنِ پاک، یِمو پرنٲے پنٕنۍ بچہِ باٹنی، زولجی، کیمسٹری، فزکس، یِمو بنٲے IAS officer, IAS officer, یِمو بنٲے KAS officer, سُہ مۄکلیو KAS officer, مۄکلیو نا؟ یِمو بنٲے KAS officer, IAS officer, IPS officer, مگر اولادن اوس نہٕ تگان قرآنِ مجید تہِ پرُن، قرآنِ مجید تہِ پرُن کینٛہہ۔ 90% امت چھِ وٕنکیٚنس یِمن نہٕ قرآنِ پاک چھُ تگان پرُن۔ اوے چھُس بہٕ دپان، مسجد بناو امے خٲطرٕ۔ میون محسن گوٚبُر ٲسۍتن، میٲنۍ باقٕے گوٚبٕرۍ ٲسۍتن، امے موٗجوٗب تاکہِ مٹپوٗرِس اندر تہِ پرن صحیح تلفظ سان سٲری بچہِ قرآن۔ دٔپِو انشاءاللہ، انشاءاللہ۔ پروا؟ مسجد بناوا؟ بناوا؟ انشاءاللہ۔ فرمووُکھ، جہنم یی اننہٕ۔ جہنمس آسن 70,000 لاکمہٕ۔ کۭژاہ لاکمہٕ آسنس؟ 70,000۔ أکِس أکِس لاکمہِ آسن 70,000 ملک تھپھ کٔرِتھ۔ اگر نہٕ تھپھ کرنس، سارنٕے آورایہِ پننِس شِکمس منٛز جہنم۔ اوے ووٚن قرآنِ مجیدن، وجیء یومئذ بجہنم یومئذ یتذکر الانسان وأنیٰ لہ الذکریٰ۔ یقول یا لیتنی قدمت لحیاتی فیومئذ لا یعذب عذابہ احد ولا یوثق وثاقہ احد۔ یہِ سورہ فجر پٔرۍتو، میانیو عزیزو، میانیو شفیقو، کیٛاہ ونان رب؟ وجیء یومئذ بجہنم۔ یہِ چھُ سُہ دۄہ، ییٚمہِ دۄہ اللہ تعالیٰ برونٛہہ کُن انہِ کتھ؟ جہنمس۔ تکاد تمیز من الغیظ کلما القی فیہا فوج سألہم خزنتہا۔ یہِ جماعت آسہِ پکناونہٕ یِوان جہنمین ہٕنٛز جہنمس کُن، یتھ جماعتس دِیِن نجات۔ آمین۔ یِمن رُکاین جہنم کِس بٔٹھِس پٮ۪ٹھ، جہنم کٮ۪ن دروازن نِش رُکاین یِمن جہنمٕکۍ محافظ۔ الم یأتکم نذیر؟ قالوا بلی قد جاءنا نذیر فکذبنا وقلنا ما نزل اللہ من شیء ان انتم الا فی ضلال کبیر۔ جہنمٕکۍ یِم محافظ رُکاینکھ، دپنکھ، "ہو جہنمس منٛز دزن والیو، پروردگار یتھ جماعتس نجات۔" یہِ چھُ ونُن سہل، بوزُن سہل۔ شیخ ژٔج کرٛٮ۪کھ نیٖرِتھ، شیخ نوٗر الدیٖن، سٲری پٔرِو رحمت اللہ۔ ہا پانہٕ ییٚمہِ دۄہ دوزخ تاوَن، تتہِ ہا دپہم زاس کتھ کیُتھ۔ یہِ کُس ونان؟ شیخ نوٗر الدیٖن، سٲری پٔرِو رحمت اللہ۔ ہا پانہٕ ییٚمہِ دۄہ دوزخ تاوَن، تتہِ ہا دپہم زاس کتھ کیُتھ۔ گۄناہ پننی تتہِ پان مارن، تتہِ ہا دپہم زاس کتھ کیُتھ۔ تمہِ نارٕ سوٗر گژھِ کوہن تہٕ بالن، گۄناہ گارن وارٕ رٔٹِتھ پکناوان۔ نافرمانن افسوس کھیاوان، تتہِ ہا دپہم زاس کتھ کیُتھ۔ یِمن جہنمین رُکاین جہنمٕکۍ محافظ، الم یأتکم نذیر۔ تۄہہِ ٲسۍ نا آمٕتۍ بیٖم کرن وٲلۍ، کھوژناون وٲلۍ آمٕتۍ؟ یِمو ووٚنوٕ امہِ نِش بچٲیِو پنُن پان۔ قالوا بلى قد جاءنا نذير فكذبنا۔ آے آے امہِ جہنم نِش کھوژناون وٲلۍ۔ تِم ٲسۍ نانڈِل تہِ یِوان، آنگ تہِ یِوان، مٔٹۍ پوٗر تہِ یِوان۔ چھِنا یِوان؟ یِوان چھا کِنہٕ نہ؟ یِوان چھا؟ گامن تہِ پھیران، قصبن تہِ پھیران۔ تِم کیٛاہ ونان؟ تِم دپان یِمن جہنم کہِ نارٕ نِش بچٲیِو پنُن پان۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، یِم جہنمی لُکھ کرن اعتراف۔ قالوا بلى قد جاءنا نذير فكذبنا۔ اے پرژھن والیو، أسۍ چھِ ونان پوٚت، اسہِ آیے کھوژناون وٲلۍ، بیٖم کرن وٲلۍ، فكذبنا، اسہِ جُٹلٲے تِم۔ اسہِ ووٚن تِمن، تُہۍ چھِو نعوذ باللہ دوٗرِ چہِ گُمرٲہی اندر۔ اڑیو ووٚنُکھ یِم گٔے نجدی، اڑیو ووٚنُکھ یِم گٔے بد اعتقاد، اڑیو ووٚنُکھ یِم گٔے گُستاخ، اڑیو ووٚنُکھ یِم چھِ دروٗدس مُنکر، اڑیو ووٚنُکھ یِم چھِ ذِکرِ مُنکر۔ راتھ تامتھ ٲسۍ اڑٮ۪ن ونان، یِم چھِو نہٕ ماننٕے پیغمبر آخر الزمان صلی اللہ علیہ وسلم۔ مختلف ناو کٔرِکھ، مختلف پامہٕ دِتِکھ۔ آے آے ونن وٲلۍ، مگر اسہِ جُٹلٲے تِم ونن وٲلۍ۔ فكذبنا وقلنا ما نزل الله من شيء۔ اسہِ ووٚن تِمن، أسۍ چھِو نہٕ تُہُنٛد قرآن مانن وٲلۍ، أسۍ چھِو نہٕ تُہُنٛد حدیث مانن وٲلۍ، أسۍ چھِو نہٕ تُہُنٛد وعظ مانن وٲلۍ، أسۍ چھِو نہٕ تُہُنٛد تبلیغ مانن وٲلۍ، أسۍ چھِو نہٕ تُہُنٛد نصیحت قبول کرن وٲلۍ۔ أسی چھِو، أسۍ روزہو تی۔ مےٚ بٔرۍتو تُہۍ کنن منٛز تہِ وعظ، مگر بہٕ چھُس نہٕ بدلن خٲطرٕ تیار۔ مےٚ ونتہٕ بخاری شریفُک حوالہٕ، بہٕ چھُس نہٕ ماننہٕ خٲطرٕ تیار۔ مےٚ ونتہٕ مسلم شریفُک حوالہٕ، بہٕ چھُس نہٕ ماننہٕ خٲطرٕ تیار۔ مےٚ ونتہٕ ترمذی شریفُک حدیث، بہٕ چھُس نہٕ ماننہٕ خٲطرٕ تیار۔ نہ چھُس بہٕ قرآن ماننہٕ خٲطرٕ تیار، نہ چھُس بہٕ حدیث ماننہٕ خٲطرٕ تیار۔ بہٕ چھُس نہٕ ماننہٕ خٲطرٕ تیار کینٛہہ۔ اسہِ ووٚن تِمن، تُہۍ گٔیوٕ گُمراہ۔ اگر از ونن مےٚ مشتاق احمد ویریس، محمد الطاف لونس، طارق بشیر صٲبس، نذیر احمد رنگریز صٲبس، اگر میٲنِس محسن صٲبس ونن، اگر بیٚیہِ کٲنٛسہِ ونن، ژٕ چھُکھ ڈوٚلمُت، أسۍ گژھو نہٕ پنُن پان کرٕنۍ بددِل کینٛہہ، أسۍ گژھو نہٕ مایوس گژھٕنۍ کینٛہہ۔ یِہوٚے چھِ حق آسنٕچ دٔلیٖل۔ کیازِ ڈوٚلمُت آو وننہٕ، شٲعر آو وننہٕ، مجنوٗن آو وننہٕ، دیوان آو وننہٕ، محمد رسول اللہ صلی اللہ علیہ وسلمس۔ اگر از چھِ اسہِ ونان، اسہِ گژھِ نہٕ ہتک گژھُن کینٛہہ، دُنیا کیٛاہ ونہِ تہٕ کیٛاہ نہٕ ونہِ، مگر سون نعرٕ آسہِ، ؤلِو قرآنس سۭتۍ جوٗڑِو رشتہٕ، ؤلِو حدیثس سۭتۍ جوٗڑِو رشتہٕ، ؤلِو اسلافن سۭتۍ جوٗڑِو رشتہٕ، ؤلِو بٔنِو بوزن وٲلۍ، ؤلِو بٔنِو ہیٚچھن وٲلۍ، ؤلِو بٔنِو ہیٚچھناون وٲلۍ۔ گۄڈٕنیتھ تہِ ؤنۍ مےٚ یِمے الفاظ، وٕنکیٚس تہِ ونہٕ یِمے الفاظ۔ بوزنہٕ سۭتۍ چھِ غلط فہمی گژھان دوٗر۔ شخص آو واریاہ سفر طے کٔرِتھ، ووت مکۃ المکرمہ۔ ناو چھُس طفیل۔ کیٛاہ چھُس ناو؟ طفیل۔ گوٚبرۍ تھاوان یاد۔ ناو چھُس طفیل۔ یہِ چھُ پننہِ قبیلُک زیُٹھ۔ أمِس چھِ تگان کتھ پرکھاوٕنۍ۔ یہِ چھُ پننِس گامس اندر، پننِس قبیلس اندر مٔردِ آدم۔ أمِس چھُ پاور آف ڈیسیجن۔ از تہِ چھِ گامن منٛز واریاہ مٔردِ آدم، یِمن کتھ چھِ فکرِ تران، مگر تِم چھِ دپان، زٕ چھےٚ راے، اگر اسہِ حق مون۔ کیٛاہ دپان؟ اگر اسہِ یِمن ہُنٛد مون، اسہِ کُس مانہِ پتہٕ زیُٹھ؟ مگر زِشر ما وسہِ پروردگار سٕنٛدِس دربارس اندر نکھٕ، ییٚمۍ زِشرن نہٕ حقس آسہِ سودمُت، ییٚمۍ زِشرن نہٕ قرآن سنتس آسہِ سودمُت، تٔمۍ سُنٛد زِشر وسہِ نہٕ رب العالمین سٕنٛدِ دربار نکھٕ۔ زیُٹھ ٲسۍتن یا کوٗس ٲسۍتن، ییٚلہِ حق ووت برونٛہہ کُن، مبارک کھینچ وہ نقشہ کہ جس میں اتنی صفائی ہو، ادھر حکم پیمبر ہو، ادھر گردن جھکائی ہو۔ تِژھ لکیٖر دِ پننِس پانس، تیُتھ خط دِ پننِس پانس، تِژھ ڈائریکشن دِ پننِس پانس۔ ییٚلہِ تہِ حق واتی برونٛہہ کُن، ادٕ اوسُکھ 40 ؤرین زیُٹھ گامس، ؤنۍ تن از ییٚمِس کیٛاہ گوٚو 40 وُہٕرۍ؟ 40 وُہٕرۍ ووٚن محمد رسول اللہ صلی اللہ علیہ وسلمن۔ کٔژ وُہٕرۍ؟ ہے، یہِ ہسا چھِ سیرت۔ 40 ؤرین پوٚر نماز محمد رسول اللہ صلی اللہ علیہ وسلم۔ 40 وُہٕرۍ آو جبریل وحی ہٮ۪تھ، اقرأ باسم ربك الذي خلق، خلق الإنسان من علق، اقرأ وربك الأكرم، الذي علم بالقلم، علم الإنسان ما لم يعلم۔ 40 وُہٕرۍ گٔے کوہِ صفاہس پٮ۪ٹھ کھڑا محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ ووٚنکھ؟ یا صباحا۔ یہِ اوس تتہِ دستور، ییٚلہِ قوم اوس جمع آسان کرُن۔ یِہوٚے آواز دِژ محمد رسول اللہ۔ سٲری گٔے جمع۔ دوٚپُکھ، اوٚتتھ تامَتھ اوس عام آلو کران، از چھُ خاص کران آلو۔ محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمِس نہٕ پانس ٲس فرصت، غلام سوٗزُن، نیٚچُو سوٗزُن، پِتٕر سوٗزُن، رشتہٕ دار سوٗزُن۔ ژٕ بوز کیٛاہ فرمایہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سٲری گٔے جمع۔ 40 وُہٕرۍ کوٚر اعلان نبوتُک جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ 30 ؤرین آسہِ نہٕ کٲنٛسہِ کتھٕے تٔرمٕژ فکرِ۔ میٲنِس مٲلِس، چٲنِس مٲلِس، میٲنِس بٕڈِ ببس، چٲنِس بٕڈِ ببس۔ 40 ؤرین آسہِ أمۍ بدل کینٛہہ تام پوٚرمُت۔ أمۍ کیٛاہ آسہِ پوٚرمُت؟ بدل۔ یہِ تُہۍ از پران چھِو، یہِ تُہۍ از بوزان چھِو، یہِ تُہۍ از وٕچھان چھِو، أمۍ کیٛاہ چھُ 40 ؤرین پوٚرمُت، 200 ؤرین پوٚرمُت؟ از آسہِ گامس منٛز محسن صٲب گوٚمُت کھڑا۔ أمۍ آسہِ دوٚپمُت، نسا ہے، یہِ پرُن چھُنہٕ یِتھ پٲٹھۍ کینٛہہ، یہِ پرُن چھُ یِتھ پٲٹھۍ۔ یہِ وَنہِ نسا ہے، بہٕ چھُس یژھان مٹہِ پوٗرِس اندر گژھِ کتاب و سنت کہِ حوالہٕ یِنۍ عبادت کرنہٕ، ذکر کرنہٕ۔ 40 وُہٕرۍ گژھِ مٹہِ پورِ کِس مٔردِ آدمِس یہِ گیرا، دپہِ، ژٕ چھُکھا مےٚ زامُت کِنہٕ بہٕ چھُسے ژےٚ زامُت؟ ربس نِش چھُنہٕ یہِ چلان۔ ژٕ چھُکھا مےٚ زامُت کِنہٕ بہٕ چھُسے ژےٚ زامُت؟ تتہِ چھُ ہٲیِتھ، هاتوا برهانكم إن كنتم صادقين۔ تتہِ چھُ ہٲیِتھ، وَإِن كُنتُمْ فِي رَيْبٍ مِّمَّا نَزَّلْنَا عَلَىٰ عَبْدِنَا فَأْتُوا بِسُورَةٍ مِّن مِّثْلِهِ وَادْعُوا شُهَدَاءَكُم مِّن دُونِ اللَّهِ إِن كُنتُمْ صَادِقِينَ۔ ہرگاہ میٲنِس قرآنس پٮ۪ٹھ کٲنٛسہِ شک چھُ، یورٕ چھُ قرآن ونان محسن گوٚبُر، یورٕ چھُ قرآن ونان معراج گوٚبُر، یورٕ چھُ قرآن ونان بیٛاکھ کانٛہہ میون گوٚبُر، اورٕ ونان، تیٚلہِ کیٛاہ ووٚن پرٛانیو؟ سون بوٗزِو موقف تہٕ منہج۔ تِلْكَ أُمَّةٌ قَدْ خَلَتْ لَهَا مَا كَسَبَتْ وَلَكُم مَّا كَسَبْتُمْ وَلَا تُسْأَلُونَ عَمَّا كَانُوا يَعْمَلُونَ۔ یہِ چھُ سون منہج۔ تِلْكَ أُمَّةٌ قَدْ خَلَتْ۔ پرٛٲنۍ چھِ اکھ اُمت، سۄ گُزرے۔ لَهَا مَا كَسَبَتْ۔ تِہنٛدِ خٲطرٕ چھُ تہِ، یہِ تِمو کوٚر۔ سون چھُ اغلب گُمان تِمن کرِ مغفرت پروردگار۔ دٔپِو انشاءاللہ۔ پرٛانٮ۪ن کرِ مغفرت پروردگار۔ تِمن آو وننہٕ، توٚتام چھُو نہٕ بتہٕ لیٚج تُلُن ٹھانٛڈٕے، یوٚتام نہٕ مولوی صٲب گۄڈٕ کھیٚیہِ۔ تی وَنیکھا؟ ہے، تُہۍ ؤنِو حظ، تی وَنیکھا؟ دوٚپیکھ، توٚتام مہٕ تُلِو بتہٕ لیٚج ٹھانٛڈ، یوٚتام نہٕ مولوی صٲب یِیہِ۔ تِمو سوے پنٕنۍ بچہِ فاقے۔ دوٚپُکھ، گۄڈٕ گژھِ مولوی صٲب کھیوٚن۔ تِمن ووٚنُکھ یی، تِمن ووٚنُکھ، عُشُر دیٖتو یا مہ دیٖتو، مگر لٲیِش چھو وطن دِنۍ مُقام کِس ریشِس۔ مُقام کِس ریشِس دِیِو لٲیِس وطن، عُشُر ووٚتھ نکھٕ۔ پوٚز چھا؟ مٔٹۍ پٲرِکۍ تہِ ٲسۍ دِوان، ویٖرِکۍ تہِ ٲسۍ دِوان۔ بہٕ تہِ اوسُس دِوان، تُہۍ تہِ ٲسوٕ دِوان۔ لٲیِس وطن۔ ییٚلہِ حساب کران، یِہوٚے لٲیِس وطن چھِ واتان عُشُر۔ مگر أسۍ ٲسۍ دِوان سۄ مُقام کِس ریشِس، مگر رۄب سُنٛد حصہٕ ٲسۍ نہٕ دِوان کینٛہہ۔ اوے بنے 2003 تام ییٚتہِ 2500 عیٖسٲے۔ ییٚلہِ جمعیت اہل حدیث جموں کشمیرن ذاکر نائک صٲب انیو، کٔرنس ملیشیاہس منٛز تہِ رٲچھ پروردگار۔ کتہِ کٔرنس رٲچھ؟ ملیشیاہس منٛز۔ ییٚتہِ ژھُنُکھ کٔڑِتھ، کمو ژھُن کٔڑِتھ؟ غٲرو نہ، اسہِ چھُنہٕ غٲرن ہُنٛد ہتک۔ غٲرن ہُنٛد چھُنہٕ اسہِ ہتک۔ پننیو ژھُن کٔڑِتھ۔ سمیہ گراؤنڈس منٛز اوس آسان سالانہٕ جلسہٕ۔ کاش تُہۍ پٔرِہو۔ جڑ چھُم وۄتھان ییٚلہِ نہٕ پران چھِ میٲنۍ گوٚبٕرۍ۔ سخ۔ سمیہ گراؤنڈس منٛز اوس آسان ذاکر نائک صٲبس ایئرلی کنونشن، کانفرنس، ییٚتہِ اِن لیکس ٲسۍ آسان لُکھ اور اِن ہنڈرڈس ٲسۍ بنان۔ اگر نہٕ ایگزوجریشن گژھِ، اگر نہٕ مبالغہ آمیزی گژھِ، اِن تھاوزنڈس ٲسۍ ؤریس منٛز بنان مسلمان۔ بنان ٲسیا؟ بنان ٲسیا؟ مگر نام نہاد مسلمان ٲسۍ بیہوان سمیہ گراؤنڈ کِس نٮ۪برٕ کنہِ۔ امہِ پتہٕ ٲسۍ پوسٹر بٲگراوان، دپان ٲسۍ، "کٔمۍ سُنٛد واز چھُو بوزان؟ یہِ چھُو ڈوٚلمُت۔" یِتھ پٲٹھۍ مےٚ ونان آز، ژےٚ ونان آز۔ واریاہ چھِ گام پتہٕ گام پھیران، "ہے، کُہُنٛد واز چھُو بوزان؟ یِم گٔے بداعتقاد، یِم گٔے ڈٔلمٕتۍ، یِم گٔے وہٲبۍ، یِم گٔے نجدی۔" پوسٹر کٔڑِکھ، کتاب لیچھکھ ذاکر نائکس خلاف۔ نتیجہ درٛاو، میٹیریل کوٚر مےٚ پرووائیڈ، میٹیریل دیُت مےٚ۔ سُہ گوٚو مجبوٗر پنٕنۍ فیملی ہٮ۪تھ کوٚت ژلنہٕ خٲطرٕ؟ ملیشیا۔ تنہٕ پٮ۪ٹھ کٔمۍ أمۍ پوسٹر بناون وٲلۍ بنوو اکھ غٲر مسلم مسلمان؟ مسلمانا بنووا؟ ییٚلہِ 2003 منٛز یور انیو، تمہِ دۄہ اوس صدر اسہِ مولانا شوکت احمد شاہ، سٲری پٔرِو رحمت اللہ، لرِ لرِ کٔرنس جنت عطا۔ یِم وٕنکیٚنس صدر، تِمن تہِ کٔرِن رٲچھ تہٕ حفاظت۔ یِمو تتھ تام گُزریمٕتۍ، تِمن تہِ کٔرِن اللہ تعالیٰ کروٹ کروٹ جنتس اندر جاے۔ یِم تُہنٛدِ خاندان منٛز لۄکٕٹۍ بٔڑۍ گُزریمٕتۍ، تِمن تہِ کٔرنو جنتس اندر جاے۔ آمین یا رب العالمین۔ بہٕ تہِ اوسُس متولن منٛز، انتظامیہس منٛز تمہِ دۄہ۔ اسہِ پرُژھ ذاکر نائک صٲبس، ژےٚ آوُے فیکس، ژےٚ آیی مختلف خطوط سوزنہٕ، یہِ چھُے ڈسٹربڈ ایریا، ییٚتہِ مارِنے، ژٕ کیازِ آکھ امہِ باوجوٗد؟ دوٚپُن، مےٚ ٲس ہِڈن انفارمیشن، ییٚتہِ چھِ 2500 بنیمٕتۍ عیسٲے۔ کۭتیاہ بنیمٕتۍ؟ تنہٕ پٮ۪ٹھ کۭتیاہ آسن بنیمٕتۍ؟ کۭتیاہ آسن بنیمٕتۍ؟ اللہ تعالیٰ چھُ بہتر۔ اگر بچہِ چھُو بچاوٕنۍ، اگر پنُن مستقبل چھُ بچاوُن، تیٚلہِ چھُ محسن صٲبس سادُن۔ یِہوٚے ہیٚکہِ بچٲیِتھ سانٮ۪ن بچن۔ یہِ پرنایہِ تِمن قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم۔ گوٚبُر میٲنۍ، عزیز میٲنۍ، شفیق میٲنۍ، یار میٲنۍ، دوست میٲنۍ، یِم کرن یِم جہنمس گژھن وٲلۍ اعتراف۔ کیٛاہ ونن؟ دپن، اسہِ آیہِ بوزناون وٲلۍ، ہیٚچھناون وٲلۍ۔ مگر میانیو عزیزو، میانیو شفیقو، اسہِ مون نہٕ تِہُنٛد کینٛہہ۔ پتہٕ دِن پننِسٕے پانس پٲزار۔ وقالوا لو كنا نسمع أو نعقل ما كنا في أصحاب السعير۔ یِم جہنمی ونن، ہاے افسوس، لو كنا نسمع، کاش أسۍ بوزن وٲلۍ بنیاے، أو نعقل، کاش أسۍ عقلہِ کٲم ہٮ۪نہٕ وٲلۍ بنیاے، ما كنا في أصحاب السعير۔ تیٚلہِ تِم کوٹھ وٕنکیٚنس جہنمس منٛز دزن وٲلۍ آسہِ ہن نہٕ۔ کتھ کتہِ پٮ۪ٹھ تُج مےٚ؟ بوزن وٲلۍ بٔنِو، ہیٚچھن وٲلۍ بٔنِو، تیٚلے بچایوٕ جہنم نِش پروردگار، بچٲیِن یتھ جماعتس پروردگار۔ مگر جہنم نِش بچنہٕ خٲطرٕ چھُ ضروٗری، إن الذين آمنوا وعملوا، ایمان چھُ انُن، بیٚیہِ چھِ کرٕنۍ عملِ صالح۔ عملِ صالحس منٛز چھُ بوٚڑ عمل، سُہ گوٚو تعمیٖرِ مسجد۔ کرو نا تعمیٖر؟ کرو نا؟ بہٕ وٕچھٕ کُس کوٗتاہ دِیہِ۔ یِمو چھُ دیُتمُت زیوٗٹھ لسٹ مےٚ اَتھِ۔ تُہۍ بوٗزِو میٲنۍ گوٚبٕرۍ۔ دپان 350 بیگ چھِ لگان سیٖمٹ، 30 کوینٹل چھِ لگان شِشتٕر، ستھ ٹِپر چھِ لگان سیرِ، سیٚکھ چھِ لگان پانٛژھ ڈمپر، باجر چھِ لگان ستھ ڈمپر، لٔکٕر چھِ لگان 120 فُٹ۔ اتھ کوٚر مےٚ نٮ۪صٕب۔ 350 نہٕ کینٛہہ، 150 بیگ سۄمبراوو آز۔ کٔژ ہتھ بیگ؟ 150 بیگ۔ اتھ منٛز گٔے 150 بیگو منٛز 10 بیگ سانہِ طرفہٕ، 10 بیگ۔ تِم گٔے انشاءاللہ العزیز 5000 رۄپیہِ۔ 10 بیگ گٔے سانہِ طرفہٕ، وۄنۍ روٗدۍ 140۔ تیٚلہِ سا 10 وٲلۍ ؤتھِو تھوٚد، یُس دَپان 10 دِمہٕ بہٕ۔ پانٛژھ ؤتھِو تھوٚد، یُس دَپان پانٛژھ بیگ دِمہٕ بہٕ۔ ترٛےٚ ؤتھِو تھوٚد، یُس دَپان ترٛےٚ دِمہٕ بہٕ۔ یُس دَپان زٕ دِمہٕ بہٕ، سُہ تہِ ؤتھِو تھوٚد۔ تحصیٖل مٹن 10، وۄنۍ روٗدۍ 130۔ ؤتھِو بیٚیہِ۔ بہٕ وٕچھِ مٹپٲرۍ کٮ۪ن مُسلمانن اندر، بہٕ وٕچھِ آنگہِ کٮ۪ن مُسلمانن اندر، بہٕ وٕچھِ نٲنلہِ کٮ۪ن مُسلمانن اندر، بہٕ وٕچھِ گامہٕ کٮ۪ن مُسلمانن اندر کوٗتاہ چھُ غٲرت۔ پتہٕ کرٕ بہٕ انشاءاللہ العزیز اعلان۔ گۄڈٕ ونہٕ بہٕ ییٚتہِ کٮ۪ن مُسلمانن کوٗتاہ چھُ غٲرت۔ گۄڈٕ سۄمبراوو سیٖمٹ، یِمو چھُ 350، أسۍ سۄمبراوو 150 بیگ آز۔ 20 بیگ آیہِ، وۄنۍ روٗدۍ 130 بیگ۔ أسۍ وٕچھو، پانٛژھ پانٛژھ بیگ وٲلۍ ؤتھِو تھوٚد، 10 10 بیگ وٲلۍ ؤتھِو تھوٚد۔ ییٚمِس اللہ تعالیٰ ہن توفیٖق آسہِ دیُتمُت، یہِ کرو برابر۔ تَمہِ پتہٕ کرو انشاءاللہ العزیز سیٚکھ، باجر، تَمہِ پتہٕ کرو لٔکٕر انشاءاللہ العزیز۔ آز تھاوو یتھ مسجد شریفس شےٚ دارِ تہٕ زٕ دروازٕ۔ شےٚ دارِ زٕ دروازٕ۔ وٕچھو کم شےٚ نفر وۄتھن تھوٚد اکھ اکھ دٲر، اکھ اکھ دٲر دِنہٕ خٲطرٕ۔ پتہٕ ونہٕ بہٕ کُس کوٗتاہ دِیہِ انشاءاللہ۔ بہٕ وٕچھٕ آز ییٚتہِ کٮ۪ن مُسلمانن کوٗتاہ غیرت چھُ۔ اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ یہِ سورُے چھُ مُکمل انشاءاللہ العزیز گژھن وول۔ پتہٕ کرو دعا تہٕ پتہٕ نیرو پننٮ۪ن پننٮ۪ن علاقن اندر انشاءاللہ۔ دٔپِو اللہ تعالیٰ کٔرِن دِنہٕ والٮ۪ن ہُنٛد دیُن قبوٗل۔ یِمو زٔمیٖن دِژ تِہنٛز یہِ نذرانہٕ کٔرِن قبوٗل۔ امیُک خیر، امِچ بلٲیی، امیُک فیض کٔرِنکھ دُنیاہس اندر تہِ عطا تہٕ آخرتس اندر تہِ عطا۔ تھٲینکھ اللہ تعالیٰ برابر قیامتس تام یہِ صدقہ جاریہ جٲری و سٲری۔ کٔرِنکھ زُرٮ۪ن تہِ آباد۔ آمین یا رب العالمین۔ سبزار احمد بٹ نٲنِل پانٛژھ بیگ، الحمدللہ۔ وۄنۍ وٕچھو باقٕے مُسلمان، تَمہِ پتہٕ کرٕ بہٕ اعلان، تَمہِ پتہٕ چھِ خوشخبری۔ گۄڈٕ کرٕ بہٕ مُسلمانن نِش، یِم یور آمٕتۍ چھِ، تِم کرن۔ محمد شفیع نجار مٹی پورہ پانٛژھ بیگ، الحمدللہ۔ نذرانہٕ کٔرنس قبوٗل پروردگار۔ آیہِ قریباً 40 بیگ، وۄنۍ روٗدۍ اَسہِ 110 بیگ۔ بہٕ وٕچھٕ 110 بیگ دِنس منٛز کوٗتاہ کرن مُسلمان پننہِ غیرتُک تہٕ پننہِ ایثارُک اظہار۔ اللہ تعالیٰ کرِ خیر و عافیتس اندر جاے۔ پانٛژھ بیگ پنٕنۍ محترم۔ ہاں۔ پانٛژھ بیگ پنٕنۍ محترم۔ گٔے بیٚیہِ 10 بیگ۔ وۄنۍ روٗدۍ اَسہِ صرف مدثر پانٛژھ بیگ۔ وۄنۍ وٕچھو انشاءاللہ العزیز قریباً گٔے 50 بیگ مُکمل۔ ہاں؟ کاشف صٲب مٹن 10 بیگ، الحمدللہ۔ وۄنۍ چھِ 90 بیگ۔ 90 بیگو خٲطرٕ گژھن مُسلمان کھڑا۔ 15 مُسلمان گژھن کھڑا۔ ہاں؟ محمد اشرف پڑر 10 بیگ، وۄنۍ چھِ 60 بیگ۔ 60 بیگو خٲطرٕ گژھن۔ محمد مقبول پانٛژھ بیگ، وۄنۍ چھِ 75 بیگ۔ 75 بیگو خٲطرٕ گژھن مُسلمان کھڑا۔ ماسٹر جی پنٕنۍ 20 بیگ، الحمدللہ۔ وۄنۍ روٗدۍ اَسہِ کٔژ بیگ؟ 50 بیگ، تی حظ؟ 50 بیگ۔ 50 بیگ روٗدۍ اَسہِ۔ 50 بیگو خٲطرٕ گژھن مُسلمان کھڑا۔ 10,000 رۄپیہِ، الحمدللہ۔ اللہ تعالیٰ کٔرِنۍ یِہُنٛد نذرانہٕ قبوٗل۔ 50 بیگو خٲطرٕ گژھن 10 مُسلمان کھڑا۔ 10 مُسلمان، پانٛژھ پانٛژھ بیگ۔ 10 مُسلمان۔ الحمدللہ، پانٛژھ بیگ۔ وۄنۍ روزِ اَسہِ نو مُسلمان گژھن کھڑا۔ نو مُسلمان، پانٛژھ پانٛژھ بیگ۔ یا گژھن مستوراتو اندر تہِ کھڑا۔ سانہِ ہمشیر، سانہِ ماجہِ، سانہِ کورِ۔ الحمدللہ، یِم زن اَسہِ، ہاں؟ ماسٹر جاوید احمد گنایی آنگ، یِم دِوان الحمدللہ 20,000 رۄپیہِ۔ الحمدللہ، یہِ نذرانہٕ کٔرنکھ قبوٗل پروردگار۔ أمۍ سُنٛدُے بچہِ دِوان بیٚیہِ 10 بیگ سیٖمٹ۔ دٔپِو الحمدللہ، الحمدللہ۔ وۄنۍ روٗدۍ کمٕے، وۄنۍ روٗدۍ شاید 10 بیگ پرٕ۔ 10 بیگو خٲطرٕ گژھن زٕ مُسلمان کھڑا۔ بشیر احمد نجار مٹی پورہ، پانٛژھ بیگ الحمدللہ۔ وۄنۍ روٗدۍ 5,000 الحمدللہ، گٔے 10 بیگ۔ 10 بیگ الحمدللہ آو۔ محمد اشرف۔ جنید اشرف، ترٛےٚ بیگ۔ جنید اشرف، ترٛےٚ بیگ۔ أسۍ کرو پننِس شیخس اہلاً و سہلاً و مرحبا، بلال بن عبداللہ السلفی حفظہ اللہ۔ یِہنٛدۍ والد گرامی تہِ انن تشریف ڈائسس پٮ۪ٹھٕے۔ اللہ تعالیٰ کٔرِن یِمن دۄشوٕنی مالہِ پترن عزت و وقار عطا۔ نذیر احمد میر 30 بیگ۔ نذیر احمد میر 30 بیگ، الحمدللہ۔ سیمٹ گوٚو برابر۔ دارِ وۄنۍ مےٚ۔ ہاں؟ غلام محی الدین سرنل پانٛژھ بیگ، الحمدللہ، الحمدللہ۔ پتھر بِہِو گوٚبرا، پتھر بِہِو گوٚبرا، پتھر بِہِو گوٚبرا۔ اعجاز صٲب، میون گوٚبُر، میون عزیز، میون شفیق، پتھر بِہِو۔ الحمدللہ۔ وۄنۍ روٗدۍ اَسہِ سیٖمٹ یژھان مےٚ وَنیٛاو صحن گٔے۔ دارِ ووٚن مےٚ آز شےٚ، بیٚیہِ ووٚن مےٚ آز دروازٕ زٕ۔ اچھا، گۄڈٕنِچ دار گٔے میٲنۍ، وۄنۍ روز پانٛژھ دارِ۔ پانٛژھ مُسلمان گژھن کھڑا۔ پانٛژھ مُسلمان۔ بہٕ وٕچھٕ کُس مُسلمان ہایہِ غٲرت۔ پانٛژھ مُسلمان گژھن پانٛژو داریو خٲطرٕ کھڑا۔ مےٚ چھِ نظر مٔٹۍ پورِ کٮ۪ن مُسلمانن پٮ۪ٹھ۔ بشیر احمد نجار اکھ دٲر، وۄنۍ روز ژور دارِ۔ ژور مُسلمان گژھن کھڑا ژورو داریو خٲطرٕ۔ الحمدللہ رب العالمین۔ عامر شفیع، 10 بیگ سیمٹ۔ عامر شفیع 10 بیگ۔ آنچی ڈورا 10 بیگ، یہِ نذرانہٕ کٔرنس قبوٗل پروردگار۔ خیر و عافیت کٔرنس عطا پروردگار۔ ژور دارِ روٗد، ژور مُسلمان گژھن کھڑا۔ زٕ دروازٕ روٗدۍ، زٕ مُسلمان گژھن کھڑا۔ زٕ مُسلمان گژھن کھڑا۔ اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ گژھِ ییٚتھی سورُے مُکمل انشاءاللہ۔ ژور مُسلمان گژھن ژورو داریو خٲطرٕ کھڑا، زٕ مُسلمان گژھن۔ شوکت احمد پرے، مشتاق احمد پرے، پانٛژھ بیگ سیمنٹ نذرانہٕ کٔرنس قبول، دِنہٕ دُنیا کٔرنس آباد، اہل و عیالس کٔرنس رٲچھ پروردگار۔ ژورو داریو خٲطرٕ ژور مُسلمان کھڑا، دۄیو دروازو خٲطرٕ زٕ مُسلمان کھڑا، زٕ مُسلمان گژھو دۄن دروازن ہٕنٛدِ خٲطرٕ کھڑا۔ شوکت احمد پرے اکھ دٲر، الحمدللہ۔ رب العالمین کھولنس قبرِ اندر جنتٕچ دٲر، جنتُک دروازٕ۔ آمین یا رب العالمین۔ زٕ دروازٕ، ترٛےٚ دارِ، روز پر، ترٛےٚ مُسلمان۔ محمد اسحاق پڑر نانِل 20,000 رۄپیہِ۔ الحمدللہ، خیر و عافیت کٔرنس عطا، قبول کٔرنس پننہِ دربار۔ زینب بانو سموار، الحمدللہ۔ یہِ نذرانہٕ کٔرنس قبول، دِنہٕ دُنیا کٔرنس آباد، کورٮ۪ن کٔرنس آباد، نیٚچوٮ۪ن کٔرنس آباد، سکوٗن کٔرنس عطا، امن کٔرنس عطا۔ الحمدللہ رب العالمین۔ ترٛٮ۪ن دارٮ۪ن ہٕنٛدِ خٲطرٕ ترٛےٚ مُسلمان، دۄن دروازن ہٕنٛدِ خٲطرٕ زٕ مُسلمان کھڑا۔ اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ۔ پتہٕ کرو باجر، پتہٕ کرو سٮ۪کھ انشاءاللہ العزیز، پتہٕ کرو انشاءاللہ العزیز ششتر۔ بہٕ وٕچھٕ کم مُسلمان گژھن کھڑا۔ ترٛےٚ دارِ روز، ترٛےٚ مُسلمان گژھن فوراً کھڑا۔ اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ۔ سیٚکہِ گٲڑۍ کُس دی؟ سیٚکہِ گٲڑۍ کُس دی مُسلمان؟ اکھ گٲڑۍ سٲنۍ۔ وۄنۍ روزٕ کٔژ گاڑِ؟ ترٛےٚ گاڑِ۔ اکھ گٲڑۍ سٲنۍ، یہِ تھٲیزیو لیکھِتھ، دٲر تہِ سٲنۍ اکھ، سیٚکہِ گٲڑۍ تہِ سٲنۍ اکھ، سیمٹس پانٛژھ بیگ تہِ سٲنۍ انشاءاللہ العزیز۔ مگر ییٚتھٮ۪نس وٕچھ بہٕ ترٛےٚ دارِ، زٕ دروازٕ، ترٛےٚ۔ اولاد سٕنٛدِ خٲطرٕ دُعا، نامعلوم 4,000۔ 4,000 رۄپیہِ نامعلوم اولاد سٕنٛدِ خٲطرٕ دُعا۔ اولاد سوٗزنس، اولاد صالح سٕنٛز نعمت کٔرنس عطا پروردگار، اولاد نرینہ کٔرنس عطا پروردگار۔ یِمن سوٗزمٕتۍ تِمن بنٲیِن چشمن ہُنٛد شہجار۔ سیٚکہِ خٲطرٕ کُس گژھِ کھڑا؟ باجر خٲطرٕ کم گژھن کھڑا؟ باجر زٕ ٹریکٹر الحمدللہ۔ سامل مشتاق زٕ ٹریکٹر الحمدللہ۔ رب العالمین کٔرِن یِہُنٛد یہِ نذرانہٕ قبول۔ آصف نذیر، باجر اکھ ٹریکٹر، بولڈر اکھ ٹریکٹر الحمدللہ، الحمدللہ۔ مدثر مجید، باجر زٕ ٹریکٹر الحمدللہ، الحمدللہ۔ شوکت احمد راتھر، باجر زٕ ٹریکٹر، بولڈر زٕ ٹریکٹر، کٔرنکھ نذرانہٕ قبول پروردگار، کٔرنکھ کامیٲبی تہٕ کامرٲنی عطا پروردگار۔ غلام محی الدین پڑے 1,000 رۄپیہِ نذرانہٕ کٔرنکھ قبول پروردگار، خیر و عافیتس اندر کٔرنکھ جاے۔ حبیب اللہ پرے مٹی پورہ 1,000 رۄپیہِ نذرانہٕ کٔرنکھ قبول۔ محمد اشرف پڑر، الحمدللہ 1,000 رۄپیہِ نذرانہٕ کٔرنکھ قبول۔ مشتاق احمد پرے 1,000 رۄپیہِ نذرانہٕ کٔرنکھ قبول۔ دین و دنیا کٔرنکھ آباد۔ ریاض احمد گنایی 1,000 رۄپیہِ نذرانہٕ کٔرنکھ قبول پروردگار۔ بیٚیہِ تہِ الطاف احمد پرے مٹی پورہ 200 رۄپیہِ، رب العالمین کٔرنکھ خیر و عافیتس اندر جاے۔ شاید چھِ یِمن، ہاں؟ اچھا، اچھا، بچی بیمار، پروردگارا شفای کاملہ، شفای عاجلہ کرُس عطا۔ پروردگارا أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ محمد شعبان تانترے 500 رۄپیہِ، اللہ تعالیٰ کٔرِنۍ یِہُنٛد نذرانہٕ قبول، دین و دنیا کٔرنکھ آباد۔ بیٚیہِ تہِ چھِ مجاز احمد 1,000 رۄپیہِ دِوان دعایہِ مغفرت، اللہ تعالیٰ سلامت پرے۔ 10,000 رۄپیہِ، پروردگارا یِہُنٛد نذرانہٕ کر قبول۔ نامعلوم 1,000 رۄپیہِ یِہُنٛد نذرانہٕ کر قبول۔ پروردگارا دین و دنیا کرُکھ آباد، خیر و عافیتس اندر کرُکھ جا۔ زیبا بانو 10,000 رۄپیہِ، اللہ تعالیٰ کٔرِنۍ یِہُنٛد نذرانہٕ قبول، دین و دنیا کٔرنکھ آباد۔ وۄنۍ روز اسہِ دروازٕ زٕ، بیٚیہِ روز دارِ زٕ، دروازٕ زٕ، دارِ زٕ، امہِ خٲطرٕ گژھن ژور مُسلمان کھڑا۔ اکھ دروازٕ تہِ انشاءاللہ العزیز، بیاکھ دِوان الحمدللہ۔ ؤلِو سا گوٚبرۍ میٲنۍ، بوٗزِو خوشخبری کیٛاہ چھُ آمُت وُنیُک تام۔ محترم فاروق احمد پرے صٲب، یُس زن پننِس محسن صٲبس چھُ انکل، اللہ تعالیٰ کٔرنس دین و دنیا آباد، خیر و عافیتس اندر کٔرنکھ جاے، رٲچھ کٔرنکھ اللہ تعالیٰ۔ یِم دِوان الحمدللہ 1 لچھ رۄپیہِ، الحمدللہ کٔرنکھ آباد پروردگار۔ مظفر احمد پرے، یِم زن والد گرامی چھِ اسہِ پننِس عزیزس تہٕ شفیقس، اللہ تعالیٰ کٔرنکھ عزت و وقار عطا۔ یہِ چھُ سورُے کریڈٹ یِمنٕے، مگر بہٕ تہِ چھُس شریٖک۔ کیٛازِ؟ اللہ تعالیٰ ہن چھِ خیر و عافیت کٔرمٕژ عطا۔ یہِ اوس یژھان میون بچہِ گژھِ میانٮ۪ن چشمن ہُنٛد سۄرمہٕ بنُن، بہٕ تہِ بنیوس تتھ منٛز کٔدل۔ اللہ تعالیٰ کٔرِن مےٚ تہِ یہِ خیر عطا، یِمن تہِ یہِ خیر عطا۔ 60,000 رۄپیہِ الحمدللہ کٔرنس عبدالآباد، بیٚیہِ ہٲوۍنس تمام اولادن ہُنٛد بہار یتھ گامس سان۔ بیٚیہِ تہِ دِوان زینب، یۄس والدہ پننِس عزیزس تہٕ شفیقس 10,000 رۄپیہِ الحمدللہ۔ بیٚیہِ دِوان رُفیہ انیسا، أمِس پنٕنۍ گرٕ واجِنۍ، اللہ تعالیٰ کٔرِن تٔمِس ڈٮ۪کہٕ پورٮ۪ر عطا، کامیاب تہٕ کامران کٔرنس۔ سۄ تہِ دِوان 5,000 رۄپیہِ الحمدللہ۔ اسما، یۄس زن اَسہِ پنٕنۍ کوٗر، یۄس زن یِمن چھِ بیٚنہِ جگر، الحمدللہ 3,000 رۄپیہِ الحمدللہ۔ غلام حسن پرے صٲب، یِم گٔے یِمن دادا جان، یِم دِوان 5,000 رۄپیہِ الحمدللہ۔ یۄس زن اَسہِ موج چھِ پنٕنۍ، یۄس الحمدللہ اَسے چھُ شرف کہِ سۄ چھِ سانے گامٕچ اکھ عزیزہ تہٕ سانے گامٕچ اکھ عظیٖم موج اکھ الحمدللہ۔ سۄ دِوان 10,000 رۄپیہِ، کٔرنس اللہ تعالیٰ عزت و وقار عطا، کامیٲبی تہٕ کامرٲنی عطا۔ بیٚیہِ دِوان زیبا، یہِ گٔے یِمن بڑٕ نٲنۍ الحمدللہ، اللہ تعالیٰ کٔرنکھ تِمن تہِ خیر و عافیت عطا، 5,000 رۄپیہِ۔ بیٚیہِ دِوان بیٚیہِ تہِ مرحوم عزیزی، یِم چھِ بنامہِ مرحوم عزیزی، یِم دِوان ویری، الحمدللہ، یِم دِوان 5,000 رۄپیہِ، کٔرِن یِمن اللہ تعالیٰ خیر و عافیتس اندر جا۔ بیٚیہِ دِوان شازی، یۄس زن یِمن بٲے کاکن چھِ الحمدللہ، یِم دِوان 1,000 رۄپیہِ، کٔرِن یِمن اللہ تعالیٰ یہِ سورُے نذرانہٕ پننہِ دربار قبوٗل، دیٖن و دُنیا کٔرنکھ آباد۔ یُس عزیز دِوان 1,000 رۄپیہِ، أمۍ سُنٛد نذرانہٕ کٔرِن قبوٗل، دیٖن و دُنیا کٔرنکھ آباد۔ بنامہِ مرحوٗم محمد شفیع ملک، پروردگارا، یہِ چھُ یِمن پۄپھوٗ، بیٚیہِ چھُ یِمن پۄپھتُر بوے اویس شفیع ملک، یِم حالٕے چھِ ییٚمہِ دُنیا رۄخصت سپٕدمٕتۍ، یِم دِوان 50,000 رۄپیہِ، کٔرنکھ قبر پرنور، لحد کٔرنکھ پرنور، لرِ لرِ کٔرنکھ جنت عطا۔ اتھ صدمس منٛز دِیِن لواحقیٖنن صبرِ جمیٖل۔ شاہیٖنہ، یۄس زن لۄکٕٹ پۄپھ چھِ اسہِ، الحمدللہ، یِم چھِ دِوان 50,000 رۄپیہِ، الحمدللہ۔ کٔرِن یِمن خاندانُک یہِ نذرانہٕ پننہِ دربارُک قبوٗل۔ سورُے خاندان چھُ وٕنکیٚنس مسجد بناونس منٛز آوُر۔ رب العالمین کٔرنکھ جنتس منٛز اعلیٰ علیینن اندر جاے عطا، بنٲونکھ جنتس اندر اعلیٰ علیینن اندر مقام۔ بنامہِ مرحوٗم غلام محمد بٹ صیفن 2,000 رۄپیہِ، کٔرِن أمِس میتس تہِ جنت الفردوسس اندر جاے۔ محسن مظفر السلفی حفظہ اللہ، یِم دِوان پننہِ طرفہٕ تہِ 5,000 رۄپیہِ، اللہ تعالیٰ کٔرنکھ خیر و عافیتس اندر جاے۔ یِم چھِ اَسہِ ویٖرِ پرناوان بچن، تہٕ تمہِ درسگاہ طرفہٕ چھِ ییٚتھٮ۪ن صدر محترم موجود محمد اقبال ڈار صٲب، یِم تہِ کرن درسگاہ طرفہٕ کینٛژھا اعلان، تہٕ اللہ تعالیٰ کرِ یِمن تہِ خیر و عافیتس اندر جاے۔ تہٕ بیٛاکھ دروازٕ یُس پرٕ اوس، الحمدللہ، سُہ دروازٕ دِنہٕ خٲطرٕ تہِ گوٚو مٹہِ پوریُک نامعلوم اکھ مسلمان تیار۔ رب العالمین کٔرِن یِہُنٛد نذرانہٕ قبوٗل۔ وۄنۍ روز دارِ زٕ، دارٮ۪ن دۄن ہٕنٛدِ خٲطرٕ گژھن زٕ مسلمان کھڑا۔ رب العالمین کٔرِن یِہُنٛد نذرانہٕ قبوٗل۔ محمد یوسف بٹ، 2,000 رۄپیہِ ووٚن دعایہِ مغفرت، مدر جانا بیگم، اللہ تعالیٰ کٔرنس جنت الفردوسس اندر جاے سارنٕے مسلمانن سان۔ پنٕنۍ محترم عبدالحمید گنایی صٲب بیٛاکھ خوشخبری، دپان میانہِ طرفہٕ تہِ تھٲیِو 1 لچھ رۄپیہِ۔ الحمدللہ، پروردگارا یِہُنٛد نذرانہٕ کر قبوٗل، دیٖن و دُنیا کرُکھ آباد، عزت و وقار کرُکھ عطا، کامیٲبی تہٕ کامرٲنی سۭتۍ کرُکھ ہمکنار۔ پروردگارا یہِ مسجد بناون والٮ۪ن ہُنٛد خانہٕ کر آباد، دیٖن کر آباد، دُنیا کر آباد، ہمو تہٕ غمو نِش کرُکھ آزاد۔ غلام محمد ڈار مٹی پورہ 3,000 رۄپیہِ، پروردگارا یِہُنٛد نذرانہٕ کر قبوٗل۔ منظور احمد اکھ پنُن عزیز تہٕ شفیق، یِمن چھِ صحت روزان کمزوری اندر، اللہ تعالیٰ کٔرِن یِمن شفایہِ کاملہ، شفایہِ عاجلہ، صحتِ کامل کٔرنس عطا۔ دپان میانہِ طرفہٕ تہِ تھٲیِو 5,000 رۄپیہِ، مےٚ گوٚژھ اللہ تعالیٰ عبادتہٕ خٲطرٕ صحت کرُن عطا، کٔرنہِ اللہ تعالیٰ صحتِ کامل عطا، کٔرنہِ اللہ تعالیٰ شفایہِ کاملہ عطا۔ باقٕے بیمارن سان، ییٚمہِ گامہٕ کٮ۪ن بیمارن سان، ییٚمہِ مجلس ہٕنٛدٮ۪ن بیمارن سان۔ شبیر سلیٖم اندولا 5,000۔ شبیر سلیٖم اندولا 5,000 رۄپیہِ، کٔرِن یِہُنٛد نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرنکھ آباد، ہمو تہٕ غمو نِش کٔرنکھ آزاد۔ امام محی الدین 500 رۄپیہِ آنگہِ پٮ۪ٹھ، پروردگارا یِہُنٛد نذرانہٕ کر قبوٗل، دیٖن و دُنیا کرُکھ آباد۔ محبوبہ بانو یِم دِوان 500 رۄپیہِ، رب العالمین کٔرِن یِہُنٛد نذرانہٕ قبوٗل، دیٖن و دُنیا آباد۔ غلام محمد پرے صٲب، یِم چھِ دِوان اَسہِ وٕنکیٚنَس 500 رۄپیہِ، رب العالمین کٔرِن یِہُنٛد نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرنکھ آباد۔ چوٗنٛکہِ اَسہِ چھُ اکھ عظیٖم مہمان ییٚتھٮ۪نَس تشریٖف فرما، اگرچہِ یِمن لیٹ گوٚو یِنَس اندر، أسۍ ٲسۍ یِہنٛدسٕے انتظارس اندر۔ تہٕ مگر بہٕ کرٕ گُزٲرِش، یِم زن ٲخری کلمات وۄنۍ آسن، تمہِ پتہٕ پرو أسۍ نماز انشاءاللہ العزیز۔ ٲخری کلمات 10-15 منٹ، خیر الکلام ما قل و دل ہس تحت کرن انشاءاللہ العزیز۔ بلال بن عبداللہ السلفی حفظہ اللہ ٲخری کلام ییٚتھنس پیش، دعائیہ کلمات تہِ کرن یِم پیش انشاءاللہ العزیز۔ مسلمان تھاوٕنۍ انشاءاللہ تشریف ییٚتھنس، اللہ تعالیٰ کَرِ خیر و عافیتس اندر جاے۔ محمد عباس پرے صٲب یِم زن یِمو چھُ دیُتمُت دعایہِ مغفرت، عبدالرزاق پرے صٲب نہِ خٲطرٕ 2000 رۄپیہِ، کروٹ کروٹ کٔرۍتن جنتس اندر جاے۔ پانہٕ ؤنۍ مسلمانن۔